الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا وهادينا وأميننا ومولانا محمدا عبده ورسوله، صلى الله تعالى عليه وعلى آله وصحبه أجمعين. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. من يطع الله ورسوله فقد فاز فوزا عظيما. وقال تبارك وتعالى في شأن حبيبه الكريم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وعلى سيدنا محمد وبارك وسلم. صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، وعلى آلك وأصحابك يا نور الله. مدیٖنہٕ کی لال وند ہے، لال یکھنا۔ مدیٖنہٕ کی لال وند ہے، لال یکھنا۔ دپان ییٚتہِ وٕچھِتھ سونُے حال یکھنا۔ ٹاٹھۍ نبی، دپان ییٚتہِ وٕچھِتھ سونُے حال یکھنا۔ تولُد تُہنٛدِ گٹہِ ژٔجے کایناتس۔ تولُد تُہنٛدِ گٹہِ ژٔجے کاینات۔ ٹاٹھۍ نبی، از کر ییٚمہِ جماعت چہِ گٹہٕ تہِ دوٗر۔ غمن تہٕ دادٮ۪ن ہٕنٛز گٹہٕ کر دوٗر۔ تولُد تُہنٛدِ گٹہٕ ژٔجی کایناتس، یہِ پھٔٹمٕژ ناو لاگو بال یکھنا، یہِ پھٔٹمٕژ ناو لاگو بال یکھنا۔ دپان ییٚتہِ وٕچھِتھ سونُے حال یکھنا۔ قدم در دیٖد تھاوُم چشم وتھرے۔ یا رسول اللہ، تِہِنٛدِ گامہٕ چشم وترے مےٚ گوٚمُت، سیٖنہٕ چھُم گِربال یِکھ۔ یا رسول اللہ، مےٚ گوٚمُت، سیٖنہٕ چھُم گِربال یِکھ۔ دَپان یِتھ وٕچھِتھ سونُے حال یِکھ۔ حضرت پروٗدُس آشتس اللہ دِتھ امارس، بروٗدُس آشتس اللہ دِتھ امارس، یوٚتامَتھ مےٚ تکھول نال یِکھنا۔ ٹاٹھۍ نبی، یوٚتامَتھ مےٚ دکھول نا۔ دَپان یِتھ وٕچھتھ سونُے حال۔ غریٖبن بے کسن گوٚژھ حال واجُن۔ یا رسول اللہ، علیلن بے کسن گوٚژھ حال واجُن۔ مریضن بے کسن گوٚژھ حال واجُن۔ مےٚ ووتُے دامنس تل نال یِکھنا، مےٚ ووتُے دامنس تل نال یِکھنا۔ ٹاٹھۍ نبی، دَپان یِتھ وٕچھتھ سونُے حال۔ پتولا کن پیٚیَم یاد چٲنۍ شفقت، پتولا کن پیٚیَم یاد چٲنۍ شفقت۔ یا رسول اللہ، پتولا کن پیٚیَم یاد چٲنۍ شفقت۔ یِم سٲیِل خستہٕ دِل سنبھال، یِم سٲیِل خستہٕ دِل سنبھال یِکھنا۔ مدیٖنہٕ کی لال لال یِکھنا۔ دَپان یِتھ وٕچھتھ سونُے۔ مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم، محمد سيد الكونين والثقلين والفريقين من عرب ومن عجم. هو الحبيب الذي ترجى شفاعته لكل هول من الأهوال مقتحم. اللهم أعز الإسلام والمسلمين وذلل الكفر والشرك والنفاق والمنافقين. اللهم اهدنا يا هادي المضلين، وارحمنا يا أرحم الراحمين. اللهم استر عوراتنا وآمن روعاتنا. يا محول الأحوال، حول حالنا إلى أحسن الحال. وصلى الله على سيدنا محمد وعلى آله وصحبه أجمعين. معزز حاضرین، باوقار مسلمانو، ذی عزت سامعین حضرات، اللہ رب العزتس کُن حمد و ثنا، ییٚمۍ خالق و مالک خداین أسۍ سٲری آز یتھ نورانی تہٕ روح پرور محفلہِ اندر جمع کٔرۍ۔ اللہ رب العزت کٔرِن یہِ قبول۔ آیت مقدسہ یۄس مےٚ تُہنٛدِس خدمتس منٛز تلاوت کٔر، اتھ چھُ تعلق اطاعتس سۭتۍ، اطاعت خدا تہٕ اطاعت رسول خدا صلی اللہ علیہ وآلہ وسلم۔ بہٕ کرٕ امے حوالہٕ کینٛہہ ضروٗری گزارشات، ییٚمہِ نیت کہِ اللہ تعالیٰ کرِ مےٚ تہِ امیُک ثواب نصیبس، یتھ جماعتس تہِ سپدِن ثواب حٲصِل۔ یِم دینی مجالس چھُ اسہِ مقصدٕے گۄڈٕ ثوابٕے آسُن گژھِ۔ یِم چھِ أسۍ پنُن ایمان، پنُن عقیدٕ، پنٕنۍ اعمال درست کرنہٕ خٲطرٕ یِمن مجالسن ہُنٛد انعقاد کران۔ دراصل چھُ پرٛٮ۪تھ کُنہِ دینی کامہِ ہُنٛد مقصد، ولمن كان يرجو لقاء ربه فليعمل عملا صالحا۔ اللہ رب العزت فرماوان، ییٚمِس انسانس پوٗرٕ یقین محکم تہٕ یقین مستحکم چھُ کہِ مرُن چھُ، مرنہٕ پتہٕ چھُ زندٕ گژھُن، اللہ تعالیٰ ہس نِش چھُ کھڑا گژھُن، فليعمل عملا صالحا، تٔمِس پزن نیک عمل کرنہِ، یِم ہٮ۪تھ سُہ کھڑا گژھِ اللہ تعالیٰ ہس برونٛہہ کنہِ قیامت کہِ دۄہ۔ بل تؤثرون الحياة الدنيا، رب دپان، یتھ دُنیاہس تُہۍ ترجیح چھِو دِوان، آخرت چھُ مٔشِتھ گژھان۔ دراصل یہِ چھَنہٕ دانا لُکن ہٕنٛز کٲم کینٛہہ، بلکہِ یِم چھِ کم فہم، کم سمجھ تہٕ نادان لُکھ، یِم دُنیاہس دِن ترجیح آخرتس پٮ۪ٹھ۔ یعنی آخرت چہِ کامہِ تھاوٮ۪ن یک طرف، دُنیٲوی کامٮ۪ن کرٮ۪ن مضبوٗطی سان تھپھ۔ رب دپان، الدنيا متاع قليل، یہِ دُنیا ییٚمہِ کِس زالس منٛز تُہۍ ولنہٕ چھِو آمٕتۍ، اس کا سامان بہت کم ہے، بہت کم ہے۔ بلکہِ رب دپان، بیٚیہِ چھا یِتھ پٲٹھۍ تُہۍ کانٛہہ کھیل چھِو شروع کران، وہ شروع ہو جاتی، 1، 2، 3، 4 گھنٹے کے بعد وہ ختم۔ رب دِوان یتھ دُنیاہس یِہوٚے مثال، لهو ولعب۔ یہِ دُنیا چھُ اکھ کھیل تماش۔ دنیا شروع ہو گئی، اس کا اختتام بھی ہے، لیکن والآخرة خير وأبقى۔ اے انسان، اصلی چھُ چون انجام آخرت، وأبقى، اور سُے آخرت چھُ باقی روزن وول تہِ۔ لہذا یِم مجالس أسۍ انعقاد کران چھِ، یِمن منٛز گژھِ اولین درجہٕ یتھ کتھِ أکِس انسان سُنٛد آسُن، چاہے مبلغ، چاہے منتظم چھُ یُس ییٚمیُک انتظام کرِ، چاہے دوٗرِ نزدیٖک پٮ۪ٹھ یِوان وٲلۍ تبلیغ بوزن وٲلۍ چھِ، ہر کٲنٛسہِ گژھِ گۄڈٕ یہِ نیتس منٛز یِہوٚے کتھ آسٕنۍ کہِ یہِ عمل چھُس بہٕ صرف خداے سٕنٛدِ رضا خٲطرٕ کران اور آخرتُک سامان تیار کران۔ اُمید چھِ اَسہِ یِہوٚے انشاءاللہ۔ حضور علیہ السلامن ہٕنٛدِ محبت، یِم یِم لُکھ ییٚتہِ جمع سپدے، اُمید قوی چھِ اللہ تعالیٰ ہس نِش، چھِ یِہوٚے اُمید تہٕ آش، ییٚمیُک ثواب کرِ اللہ تعالیٰ اَسہِ ضروٗر قیامت کہِ دۄہ نصیٖبس انشاءاللہ۔ کیازِ اللہ تعالیٰ چھُ واضح فرماوان سورۃ التوبہ اندر، "ان اللہ لا یضیع اجر المحسنین"۔ نیک لوٗکن ہٕنٛز عمل چھُنہٕ اللہ تعالیٰ ضایع کران کٕہٕنۍ تہِ عمل۔ لیکن اکھے چیٖز گژھِ آسُن اخلاص، رضائے مولا تہٕ محبت مصطفیٰ۔ باقٕے چھُ خۄداے سُنٛد وعدٕ، نیک لوٗکن ہٕنٛز کٕہٕنۍ عمل چھنہٕ ضایع گژھان۔ سورہ زلزالس منٛز چھُ رۄب فرماوان، "فمن یعمل مثقال ذرة خیرا یرہ"۔ یُس انسان أکِس ذرس برابر تہِ نیکی کرِ، قیامت کہِ دۄہ وٕچھِ پانے پنٕنۍ نیکی نامۂ اعمال۔ اور "ومن یعمل مثقال ذرة شرا یرہ"۔ یُس انسان أکِس ذرس برابر شر کرِ، بدی کرِ، یرہ، رۄب دپان، قیامت کہِ دۄہ وٕچھ پننیو أچھو یہِ نامۂ اعمالس منٛز یہِ شر تہِ لیکھِتھ، یہِ ذرس برابر شر تہِ لیکھِتھ۔ حتیٰ کہ چھِ یہِ کتھ تہِ واضح، اللہ تعالیٰ فرماوان، "فَأَمَّا مَنْ أُوتِيَ كِتَابَهُ بِيَمِينِهِ فَسَوْفَ يُحَاسَبُ حِسَابًا يَسِيرًا وَيَنْقَلِبُ إِلَىٰ أَهْلِهِ مَسْرُورًا"۔ قرآن مجید چھُ واضح دپان، تِم لوٗکھ یِمن نامۂ اعمال یی قیامت کہِ دۄہ دٔچھنِس اَتھس منٛز دِنہٕ، یِم آسن صالح لوٗکھ۔ نامۂ اعمال یِمن دٔچھنِس اَتھس منٛز یی دِنہٕ، تِم کیٛاہ آسن؟ صالح تہٕ نیک لوٗکھ۔ "فَسَوْفَ يُحَاسَبُ حِسَابًا يَسِيرًا"۔ دپان، یِمن یی واریاہ آسان تہٕ کم حساب۔ "وَيَنْقَلِبُ إِلَىٰ أَهْلِهِ مَسْرُورًا"۔ رۄب پانے فرماوان، یِم نیک لوٗکھ ییٚلہِ یہِ نامۂ اعمال رٹن، امہِ پتہٕ یِم یہِ ہاوان ہاوان پننٮ۪ن قریبین، پننٮ۪ن رشتہٕ دارن، پننٮ۪ن دوستن، پننٮ۪ن یارن، پننٮ۪ن رفقاہن، پننٮ۪ن وابستگان، دپنکھ، دِیِو سا نظر۔ لیکن یِم یِن نہٕ اورٕ غمگیٖن کینٛہہ، بلکہِ مسرورا۔ یہِ نامۂ اعمال آسہِ یِمن اَتھس کٮ۪تھ، یِم آسن خۄش خۄش، خۄشحٲلی تہٕ خوشی ہٕنٛدِس حالتس منٛز یہِ نامۂ اعمال پننٮ۪ن قریبین ہاوان۔ دِیِو سا نظر، اللہ تعالیٰ ہن کٔر مےٚ بٔڑ کامیٲبی عطا۔ لیکن "وَأَمَّا مَنْ أُوتِيَ كِتَابَهُ"، یِم گٔے تِم لوٗکھ یِم نامۂ اعمال کتھ منٛز رٹن؟ دٔچھنِس۔ لیکن یِمن لوٗکن یہِ نامۂ اعمال کھوورِس اَتھس منٛز یی دِنہٕ، یِم آسن بد کردار، یِم آسن تِم لوٗکھ یِمن نہٕ قیامتس پٮ۪ٹھ یقین چھُ شاید کینٛہہ۔ یِم آسن تِم لوٗکھ یِم دُنیا طلبی رٔٹمٕتۍ آسن امہِ آیہِ، آخرت کی تیاری ان کے پاس کچھ نہیں ہوگی، قبر کی تیاری ان کے پاس کچھ نہیں ہوگی، مرنے کا ان کو کوئی خوف بھی نہیں ہوگا، موتُک کانٛہہ تصورے آسہِ نہٕ یِمن، ہاں، عبادات تہٕ ریاضاتن ہُنٛد کانٛہہ خیالے آسہِ نہٕ یِمن۔ یِم آسن تِم لوٗکھ یِمو دُنیا طلبی آسہِ کٔرمٕژ، لیکن ٲخرتٕکۍ طلبگار آسن نہٕ بنیمٕتۍ کینٛہہ۔ یِمن ییٚلہِ نامۂ اعمال کھوورِس اَتھس منٛز یی دِنہٕ، قرآن مجید فرماوان، یِمن یی شِکم چیرنہٕ گۄڈٕنٮ۪تھ، امہِ پتہٕ یی کھووُرۍ کِنۍ یہِ نامۂ اعمال یِمن گُنہگارن، بے نمازن، بد کردارن، شرابن، ژوٗرن، ڈاکوَن، عیٲشی کرن والٮ۪ن، فحٲشی کرن والٮ۪ن، غیر خواتیٖنن سۭتۍ کانٛہہ ناچ تہٕ نغمہٕ تہٕ تماشہٕ کرن والٮ۪ن، قبر مٔشراون والٮ۪ن، صُبحس ژیٖرۍ وۄتھن والٮ۪ن، عبادتس رد کرن والٮ۪ن، دیٖن نِش بُتھ پھِرن والٮ۪ن، پننہِ جوٲنی پٮ۪ٹھ ناز تہٕ گھمنڈ تہٕ تکبر تہٕ فخر کرن والٮ۪ن، یتھ دُنیاہس پٮ۪ٹھ تیوٗتاہ ناز کرن وٲلۍ، جن کو یہ خیال ہی نہیں رہتا کہ ہمیں مرنا ہوگا۔ ییٚلہِ یِمن لوٗکن یہِ شِکم چیرنہٕ یی، اللہ تعالیٰ دِیِن نجات۔ پتہٕ یِیَکھ اللہ تعالیٰ گڑِ کرنکھ ملٲیِک پٔتۍ کِنۍ یہِ کمرٕکۍ طرفہٕ یہِ کھووُر اَتھٕ، امہِ پتہٕ یِیَکھ کھوورِس اَتھس منٛز یہِ نامۂ اعمال قیامت چہِ دۄہ دِنہٕ۔ ییٚلہِ نامۂ اعمال پنُن بد اعمال یہِ وٕچھن، پنٕنۍ بدکٲری گۄنہگار وٕچھن، پننہِ نالایق کامہِ وٕچھن، پنٕنۍ نافرمٲنی وٕچھن، یِم دِن کرٛٮ۪کھ، یا لیتنی لم اوت کتابیہ، کاش خدا یہِ کِتابٕے ژٕ ہاوِ ہیکھ نہٕ اَسہِ آز۔ کاش ژےٚ اَسہِ پنٕنۍ یہِ بد اعمال یۄس اَسہِ دُنیاہَس منٛز کٔرمٕژ چھِ، کاش ییٚمیُک ژٕ مُشاہدٕ اَسہِ کرناوِہیکھ نہٕ کینٛہہ۔ اَمہِ پتہٕ دِن گُنہگار کرٛٮ۪کھ، مولا، وۄنۍ کر تہٕ اَسہِ پٮ۪ٹھ اکھ مہربٲنی، وۄنۍ نِتھ اَسہِ دُنیاہَس منٛز بیٚیہِ اَکہِ لَٹہِ واپس۔ زیادٕ ٹایم منٛگو نہٕ کینٛہہ، بس ایک بار ہمیں موقع دیجیے، اَسہِ سوز تہٕ تٔتھۍ دُنیاہَس منٛز واپس، ییٚتہِ أسۍ آیہِ۔ اے بندگانِ خدا، اے نافرمانِ خدا، اے نافرمانِ مصطفیٰ، تُہۍ کیٛاہ کٔرِو یورٕ گٔژھِتھ واپس؟ دَپٮ۪س، پروردگارا، اب جو تیرا حکم ہوگا، ہمارا سر جھکے گا۔ اب جو تو کہے گا، بہٕ کرٕ تی وۄنۍ، ییٚمہِ آیہِ چون دیٖن، چون نبی ونن وول آسہِ۔ وۄنۍ کرٕ نہٕ بہٕ نافرمٲنی، وۄنۍ چمہٕ نہٕ بہٕ شراب، وۄنۍ بنہٕ نہٕ بہٕ عیاش، وۄنۍ بنہٕ نہٕ بہٕ بے حیا، وۄنۍ وۄتھٕ نہٕ بہٕ ژیٖرۍ کینٛہہ، وۄنۍ کرٕ نہٕ بہٕ رٲتۍ راتس پننٮ۪ن أچھن نہر جہنم برٕ نہٕ بہٕ ٹی ویو کہِ ذٔریعہٕ کینٛہہ۔ فحٲشی، عیٲشی ہٕنٛز پکچر تہٕ ڈرامہ وٕچھ وٕچھ پنُن پان بناونہٕ وۄنۍ بہٕ جہنمی کینٛہہ۔ مولا، اب جو تو ہی مجھے کہے، وہی میں کرنے کو تیار ہو جاؤں گا۔ لیکن رب دپس، نادان، احمق، انت جئت ہناک، ژےٚ مےٚ تورے اوٚنُکھ، اب دوبارہ میں تمہیں واپس کیسے بھیجوں گا؟ یہ وعدہ ہی نہیں ہے۔ بس، اب تیار ہو جا، تیرے لیے جہنم تیار ہو چکی ہے۔ میانیو عزیزو، میانیو بزرگو، یہِ دُنیا دیُتُے اَسہِ اللہ تعالیٰ ہن اَمے غرضہٕ خٲطرٕ۔ أسۍ کرو مضبوط سے مضبوط تر تعلق جناب رسول کریم صلی اللہ علیہ وسلم۔ ییٚمِچ تعلیٖم اَسہِ اللہ تعالیٰ سٕنٛدِ نبیَن دِژ، ییٚمِکۍ أسۍ فداکار، ییٚمہِ باپتھ، ییٚمہِ دیٖنہٕ خٲطرٕ مُلکہِ طائفس منٛز گٔژھِتھ سون محبوب مکی و مدنی سردار رحمت للعالمین صلی اللہ علیہ وسلم، ییٚمہِ کہِ دیٖن تہٕ اسلام کہِ پھیلاو خٲطرٕ سون یِہوٚے پایہِ بوٚڑ حبیب طائفہٕ کِس سرزمینس منٛز گژھان، طائفہٕ کٮ۪ن دعوت دیٖن کرنہٕ خٲطرٕ، دعوت الی اللہ کرنہٕ خٲطرٕ۔ لیکن دعوت قبول کرنہٕ بجائے طائفُک مان سردار، طائفُک بادشاہ نوجوانن آرڈر کران، اے نوجوانو، کنہِ تُلِو، أمِس لٲرِو کنہِ ہے ہے۔ یُس یہِ دعوت دیٖن کرنہِ چھُ آمُت، محمد بن عبداللہ مکہ پٮ۪ٹھ آمُت، أمِس چلٲیِو کنہِ۔ کنہِ چلاوان چلاوان گٔے نوجوان۔ وہ حضور بھاگتے گئے، حضورو تُج واریاہ تیز دو۔ اس کے بعد بہت دور بھاگ کے ایک جگہ آرام کے لیے بیٹھ گئے۔ حضرت زید چھُ سۭتۍ۔ زید کران عرض، یا رسول اللہ، تُہۍ دِیِو نظر، تُہنٛدٮ۪ن پایہِ نازن آیہِ زخم، پایہِ نازن منٛز ووٚتھ خوٗنہِ مُقدس، اَمہِ سۭتۍ گٔے تُہنٛز نعلینِ شریف تہِ سۄرخ تہٕ وۄزٕج۔ ٹاٹھہِ محبوبہٕ، یِم کۭتیاہ نالایق انسان، یِمو تُہنٛز دعوت ٹھُکرٲو، اور ٹھُکراوٕے ہوت نہٕ کینٛہہ، بلکہِ تۄہہِ دیُتوٕ ایذا تہٕ تکلیف تہِ۔ اتہِ آو جبریل امین علیہ السلام، عرض کوٚرُن، حبیب، آرڈر کر مےٚ، مُلکہِ طائف چھُ بالو سۭتۍ ؤلِتھ أنٛدۍ أنٛدۍ۔ آرڈر کر مےٚ، چہارُس انہٕ بہٕ پہاڑ ؤلِتھ اتھ مُلکہِ طائفس، یِم پہاڑ رلاوکھ بہٕ ژۄپور۔ اے محمد صلی اللہ علیہ وسلم، مےٚ چھُ خداین 600 پر دِتمٕتۍ، أکِس پرس چھُم یہِ طاقت، أکِس أکِس پرس چھُم یہِ طاقت۔ اگر زٔمیٖنس پر لگاو، سٲرٕے زٔمیٖن تُلن یتھ پرس پٮ۪ٹھ، آسمانس کھالن، تمہِ پتہٕ ہٮ۪کن بۄن دِتھ دٲرِتھ تتے پٮ۪ٹھ۔ میانہِ حبیبہٕ، مےٚ دِ آرڈر، مُلکہِ طائفس رلاو بہٕ ژۄپور پہاڑ، یِہنٛز بیخ بُنیاد کرٕ بہٕ ختم، نام و نشان مٹاو بہٕ مُلکہِ طائفُک۔ کائناتس منٛز گژھِ نہٕ ناوٕے روزُن کُنہِ توٲریٖخس منٛز امہِ طوائفُک انسان ہٕنٛز چھنہٕ کتھے۔ لیکن حضور دپان، انا رحمت للعالمین، انا رحمت للعالمین۔ اے جبریل، بہٕ چھُس نہٕ دُنیٲوی لوٗکن بدلہٕ ہٮ۪نہِ آمُت کینٛہہ، میں ان کو رحمت کی طرف بلا رہا ہوں۔ دوٚپنس، جبرائیل، اگر آز یِمو لوٗکو مےٚ پٮ۪ٹھ کنہِ چلایہِ، دعوت کرنہٕ خٲطرٕ گٔیاس بہٕ، یِم جنتی بناونہٕ خٲطرٕ گٔیاس بہٕ، یِم جنتی زیٖنت یِمن دِنہٕ خٲطرٕ آیاس بہٕ، یِمن بہٕ دٲیمی نعمت جنتٕچ دعوت کرنہِ آیاس، انہوں نے ٹھکرائی، مجھے تکلیفیں بھی پہنچائی۔ اے جبریل، اگر یِمو مون نہٕ کینٛہہ، مجھے امید ہے آئندہ ان کی نسل ضرور دین قبول کرے گی۔ آج آپ دیکھیں گے، مکہ اور مدینے میں اتنا مضبوط دین نہیں ہے جتنا ملک طائف میں مضبوط دین ہے۔ تو میانیو عزیزو، میانیو بزرگو، اللہ رب العزت کیا فرماوان؟ ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما۔ اللہ رب العزت دِوان واضح اعلان، دپان دنیاوی کامیابی ژھانڈن والیو، دنیاوی ترقی ژھانڈن والیو، یِمن لوٗکن یہِ خیال، أسۍ بنے سرمایہ دار، أسۍ بنے دولت مند، أسۍ بنے صحت مند، أسۍ بنے بنگلہٕ تہٕ کارٕ، أسۍ بنیو باقی باقی سرمایہ۔ خبردار، خبردار، یہ سب کچھ فنا ہونے والی چیزیں ہیں۔ والعصر ان الانسان لفی خسر۔ رب دپان زمانُک چھُم قسم، ان الانسان لفی خسر۔ انسان چھُ سٲری گھاٹس منٛز، سٲری نقصانس منٛز، سٲری خسارس منٛز۔ اے مولا، کامیٲبی کمن چھِ وۄنۍ؟ دپان من یطع اللہ ورسولہ، یِم بنے تابعدار خدایس، یِم بنے تابعدار رسول کریمس، یِمو اطاعت کٔر لٲزم پننِس ذاتس پٮ۪ٹھ خداے سٕنٛز تہٕ نبی سٕنٛز، یِمو بس دۄن ہُنٛد یہِ بٹہٕ پننہِ گردنہِ منٛز ترٛوو، فقد فاز فوزا عظیما۔ رب دپان دراصل لٔب یِموٕے بٔڑ بارٕ کامیٲبی۔ فقد فاز۔ رب دپان بے شک گٔے کامیاب۔ کامیٲبی رٔٹ تِمو، مگر کامیٲبی ہوت نہٕ کینٛہہ، فوزا عظیما، بٔڑ کامیٲبی۔ رب کران، رب دِوان قرار، اکھ گٔے کامیٲبی۔ ہاں۔ سورہ نساء منٛز رب اکھ دپان کامیٲبی۔ اگر خدا نبی فقد فاز بس، نہیں، رب دپان فقد فاز فوزا عظیما۔ رب دپان بے شک گٔے یِمے لوٗکھ کامیاب، یِمو کٔر حٲصِل عظیٖم کامیٲبی، بٔڑ کامیٲبی۔ یۄس تہِ کامیٲبی خداے آسہِ مُراد نِوان، ییٚتھس تہِ خداے سٕنٛدِ کامیٲبی ہُنٛد لفظ آسہِ آسان، اتھس ٲسۍزیو نہٕ سمجھان یہِ کتھ کینٛہہ، شاید چھُ اسہِ دُنیا ژھُنُن ترٛٲیِتھ، اسہِ چھِ ٲخرتٕچ کامیٲبی حٲصِل کرٕنۍ۔ نہیں، دیٖن چھُ وسیع مذہب اکھ۔ ییٚتھس تہِ اللہ تعالیٰ ہن کامیٲبی ہُنٛد لفظ استعمال آسہِ کوٚرمُت بندن وعدٕ، تتھس چھِ دۄشوے کامیٲبی مُراد، دُنیہٕچ کامیٲبی تہِ تہٕ ٲخرتٕچ کامیٲبی۔ دُنیہُک سرمایہِ تہِ تہٕ ٲخرتُک سرمایہِ۔ مگر تِم لوٗکھ یِمو دُنیا تہِ بنوو، لیکن دُنیا دار بنے، لیکن اس سے زیادہ وہ پہلے دیندار بن گئے۔ یِمو پنُن دُنیا بنوو تابع کتھ؟ دیٖنس۔ یِمو دُنیا بنوو تابع، دیٖن بنووُکھ نہٕ تابع دُنیاہس کینٛہہ۔ تُہۍ چھِو سٲری مےٚ کُن۔ یِمو دُنیا بنوو تابع، دیٖن بنووُکھ نہٕ تابع دُنیاہس کینٛہہ، بلکہِ یہِ دیٖنن ووٚنُکھ، تَمے آیہِ کمووُکھ دُنیا۔ امِچ اکھ مثال، اگر سٲنۍ معصوم بچہِ تھوڑا بیداری ییٚتھس آسن، اگر وہ میری طرف توجہ نہیں کر، لیکن بڑے لوگ تو توجہ سے سن رہے میری بات۔ تۄہہِ آسہِ وُچھمُت، ییٚلہِ أسۍ صُبحٲے صُبحٲے بچہِ چھِ سوزان درسگاہ قرآنِ مجیٖد پرنہٕ خٲطرٕ، یِم چھِنہ قرآنِ مجیٖد تُلان اتھن منٛز، یہِ کتہِ تھَس تھاوان یہِ؟ تُلان سٲری ؤنِو۔ ییٚلہِ بچہِ أسۍ سکوٗل سوزان چھِکھ، امہِ پتہٕ آیہِ وۄنۍ درسگاہ پٮ۪ٹھ قرآنِ مجیٖد پٔرِتھ، اس کے بعد ہم اس کو کوٹ پینٹ پہن جاتے ہیں، وردی یونیفارم، ٹائی باندھ دیتے ہیں، اس کے بعد جوتا وغیرہ، بالکل الرٹ سامان بنان، اس کے بعد وہ پٹھو باندھ لیتا ہے، بیگ اٹھا لیتا ہے، لیکن پیچھے۔ ہاں؟ جب درسگاہ جاتا، قرآن ہاتھ میں لے کے کبھی پیٹھ پر نہیں رکھتا۔ تۄہہِ چھا وُچھمُت کانٛہہ بچہِ اگر نہ لۄکُٹ معصوم تہِ آسہِ، ییٚمِس نہٕ یہِ تہِ پتہ آسہِ یہِ چھُ قرآن، وہ بھی قرآن سینے میں لے جاتا ہے۔ ہاں؟ اور اس کے برعکس ییٚلہِ أسۍ پننٮ۪ن بچن یہِ بیگ، یِمن منٛز انگلش، میتھ، ساینس وغیرہ آسان چھُ، اگر لۄکٹِس بچس تہِ ونو، یہِ قرآن مجید تھاوو بیگس منٛز پٔتۍ کِنۍ، نہیں مانے گا، سینے سے لگا دیتا۔ اما یہِ کیٛاہ دلیٖل، یہِ کیٛاہ وجہ؟ قرآن مجیدس کیٛازِ برونٛہہ کنہِ جاے؟ یِم کِتابہٕ دُنیٲوی۔ اللہ تعالیٰ دراصل یژھان یہِ مثال دِنۍ، ییٚمِس بچس یژھان گۄڈٕ پٮ۪ٹھے یہِ ذہن دیُن، بیٹا تمہیں قرآن بھی پڑھنا ہے، دنیا بھی پڑھنا ہے، دین بھی پڑھنا ہے، دنیا بھی پڑھنا ہے، دین کی تعلیم بھی حاصل کرنی ہے، دنیا کی تعلیم بھی حاصل کرنی ہے، لیکن یاد رکھ، دین کی تعلیم کو آگے رکھنا، دنیا کی تعلیم کو پیچھے پیچھے رکھ لینا۔ دراصل چھُ یہِ زینہٕ پتہٕ کہِ پرٛٮ۪تھ کٲنٛسہِ گژھِ میلُن۔ دُنیا تہِ پٔرِو، دیٖن تہِ پٔرِو، ہم مخالف نہیں ہے۔ سٲنۍ بچہِ کیٛازِ پرن دُنیٲوی تعلیٖم؟ نہیں پڑھنا چاہیے۔ بٔڑۍ بٔڑۍ آفیسر تہِ بنن، بٔڑۍ بٔڑۍ لیڈر، حاکم، ڈاکٹر بنن، لیکن قرآن کے تابع رہ جائے۔ وہ زمانے میں معزز تھے مسلمان ہو کر، وہ زمانے میں معزز تھے مسلمان ہو کر، ہم خوار ہوئے ہیں تارکِ قرآن ہو کر۔ عزیزانِ محترم، میانیو عزیزو، میانیو بزرگو، یی چھُ رب العالمین وۄنۍ فرماوان، دپان، ییٚمۍ دُنیا بنوو تابع کتھ؟ ؤنِو حض سٲری، ییٚمۍ دُنیا بنوو تابع کتھ، تو وہی کامیاب ہو گیا ہے۔ ییٚمۍ اطاعت کٔر رسولِ کریٖمن، ییٚمۍ فرمان بردٲری کٔر پایہِ بٔڑِس نبی سٕنٛز، یُس اطاعت گزار تابعدار بندٕ بنیو خدایس تہٕ نبیس، فقد فاز فوزا عظیما۔ ییٚمۍ نبی سٕنٛزِ غلٲمی ہُنٛد پٹہٕ پننہِ گردنہِ منٛز تروو۔ بس أکِس نبی سٕنٛز کٔرِن غلٲمی، دُنیہٕچ غلٲمی منٛز گژھِ آزاد پانے۔ لیکن یاد رکھ، اگر حضورن ہٕنٛزِ غلٲمی ہُنٛد پٹہٕ گردنہِ منٛز نٮ۪بر درٛاو نا، نہ جانے ہمیں کتنے در کی غلامی مول لینی پڑے گی، نہ جانے ہم کتنے لوگوں کے غلام بنیں گے۔ اگر سب غلامیوں سے چھٹکارا چاہیے، بس ایک غلامی کا پٹا اپنے گلے میں لگائیے، وہ ہے مصطفیٰ کی غلامی کا پٹا، آقا کی غلامی کا پٹا۔ لیکن بدقسمتی اکھ چھِ، میون نوجوان روٗد دُنیا پران، لیکن دین سے بے خبر ہو گیا ہے۔ مےٚ ووٚن گۄڈَے، ہم مخالف نہیں ہے۔ ییٚتہِ ژےٚ 10 گھنٹہٕ چھِ یِوان، ییٚتہِ ژےٚ 4 بجہِ، صبح 9 بجے پٮ۪ٹھ، صبح 8 بجے پٮ۪ٹھ 4 بجن تام پننِس بچس 6، 7، 8 گھنٹن دُنیا تعلیٖم دِوان خٲطرٕ تیار چھُ، ییٚتہِ میٲنِس نوجوانس شامس 3-3، 4-4 گھنٹہٕ ٹی وی یس برونٛہہ کنہِ گُزارنس وقت چھُ یِوان، تتہِ کٔرتن یہِ خٲلی یِمو 24 گھنٹو منٛز اوٚڑُے گھنٹہٕ، زیادٕ ہٮ۪مس نہٕ بہٕ کینٛہہ۔ آدھا گھنٹہ نکالے، مصطفیٰ کی سیرت کا مطالعہ کر لے، حضور کے کمالات کو دیکھ لیجئے، آقا کی شان کو دیکھ لیجئے، آقا کی درود شریف شروع کر لیجئے، مصطفیٰ کی نعت شروع کر لیجئے، تو پھر دیکھ لینا، اگر ژےٚ سکوٗن میلی، بس سُہ میلی حضور ہٕنٛدِس غلٲمی منٛز۔ چھُ پھٔلراوان دِلن نامے محمد، چھُ مُشکاوان گُلن نامے محمد، چھُ شیلان عاشقن دِل ناو بوٗزِتھ، غذا تِہُنٛدُے چھُ بس نامے محمد۔ أچھن شہجار دِلس فرحت چھےٚ باسان، أچھن شہجار دِلس فرحت چھےٚ باسان، شِلس منٛز ییٚلہِ بسان نامے محمد۔ شِلس منٛز ییٚلہِ بسان نامے محمد، روحس راحت، دِلس تسکیٖن تہِ مولوب، روحس راحت، دِلس تسکیٖن تہِ مولوب۔ دولت بھی ملے گی، سرمایہ بھی ملے گا، لیڈری بھی ملے گی، سب کچھ ملے گا، لیکن دل کا سکون نہ ملا تو کچھ نہیں ملا۔ روپیوں پہ سو جاؤ، سونے پہ سو جاؤ، اگر دل کا قرار نہیں، دل میں چین نہیں، فضول میں سب کچھ۔ بس اگر چین چاہیے، اگر مزے اور آرام کی زندگی چاہیے تو مصطفیٰ کے در کی بس غلامی قبول کر لیجیے۔ وہ صحابہ جو ایک ایک کھجور کھا کھا کے ایک ایک ہفتہ گزار لیتے تھے۔ قسم خدا کی، پوری دنیا میں ایسی سکون والی زندگی ملے گی نہیں جیسی سکون کی زندگی مصطفیٰ کے غلاموں کی تھی۔ کیازِ یِمن ٲس تٔرمٕژ امہِ دروازٕچ غلٲمی فِکرِ؟ یِموٕے منٛز چھُم پٮ۪وان یاد حضرت ربیع رضی اللہ تعالیٰ عنہ، یُس 24 گھنٹن حضوٗرس دروازس پٮ۪ٹھ بیٚہوان، دۄہس بیٚہوان دربارِ نبیَس منٛز۔ ییٚلہِ شامُک ٹایم واتان، خۄفتن گژھان ادا، سارنٕے یارن یِوان وننہٕ، "اذهبوا إلى بيوتكم، نیٖرِو سا خدایس حوالہٕ پننٮ۪ن گرن۔" سٲری نیران، حضرت ربیع بیٚہوان نیٚبرٕ کنی دروازس پٮ۪ٹھ۔ صبح تام یوٚتام گاش، یوٚتام مسجد ہُنٛد نمازِ ہُنٛد ٹایم واتان تہجدُک، توٚتام یہِ دروازٕ پٮ۪ٹھٕے کھڑا آسان۔ دوٚپُس، "ربیع، گرٕ کیٛازِ چھُکھ نہٕ گژھان؟" دوٚپُن، "بہٕ چھُس دپان، پایہِ بوٚڑ نبی ما وۄتھِ رات کیُتھ تھوٚد، دروازٕ ما مُژراوِ، گۄڈٕنِچ نظر ترٛاوہس وۄدُہا رویس بٕے۔" اللہ، اللہ۔ پایہِ بٔڑِس نبیَس ما لگہِ کانٛہہ چیٖز ضروٗرت، آلو گوٚژھ کرُن تہٕ بہٕ گوٚژھُس حٲضری آسُن۔ دوٚپُس پایہِ بٔڑِ نبیَن اَکہِ دۄہ، "ہا ربیع ابن کعب، ہتا مےٚ وَن تہٕ نکاح کیٛازِ چھُکھ نہٕ کران؟ شٲدۍ، خانٛدر کیٛازِ چھُکھ نہٕ کران؟" دوٚپُن، حضوٗر، زُو وَندَے، خانٛدر ہے چھُ سُنت، نکاح کرُن ہے چھُ سُنت۔ چانیو ٹاٹھیو سنتو منٛز اکھ سنت۔ اہن ربی، کران کیٛاہ چھُکھ نہٕ؟ دوٚپُن، زُو وَندَے حبیب، فکر چھم، اگر مےٚ خانٛدر کوٚر، خبر ییٚمہِ دروازٕچ غلٲمی ما گژھٮ۪م اتھ، خبر یہِ دروازٕ ما گژھٮ۪م اتھ، دوٗر ما پیٚیم روزُن ییٚمہِ دروازٕ۔ یُس ٹایم گرٕ والنہِ سۭتۍ گُزار، یُس ٹایم پننٮ۪ن گرِکٮ۪ن سۭتۍ دِمہٕ، پننٮ۪ن بچن منٛز گُزار، حبیب دپان چھُس تتھ ٹایمس تہِ وٕچھان تھلہِ تھلہِ والضحیٰ رویس یا رسول۔ گوٚو دِتم دیٖدار، پرٛاران چھی گۄنہگار۔ گوٚو دِتم دیٖدار، پرٛاران چھی گۄنہگار۔ گوٚو دِتم دیٖدار، پرٛاران چھی گۄنہگار۔ یہِ جنت کتھ چھُم بکار، شوٗب چھم چانہِ یِنہٕ سۭتۍ۔ یہِ جنت کتھ بکار، شوٗب چھم چانہِ یِنہٕ۔ شوٗبی ژےٚ درود و سلام، سۄن ملال چانہِ یِنہٕ۔ شوٗبی ژےٚ درود، سۄن ملال چانہِ یِنہٕ۔ بیٚیہِ ؤنِو سٲری، شوٗبی ژےٚ درود و سلام، سۄن ملال چانہِ یِنہٕ۔ نارس کرم گلزار دٔدمٕتِس انتم بہار۔ نارس گلزار دٔدمٕتِس انتم۔ آگا نارس کرم دٔدمٕتِس انتم۔ یا رسول اللہ، دٔدۍ لٔدۍ بلان بیمار، یا نبی چانہِ یِنہٕ۔ دٔدۍ لٔدۍ بلان بیمار، یا نبی۔ شوٗبی ژےٚ درود و سلام، سۄن ملال چانہِ یِنہٕ۔ شوٗبی ژےٚ درود و سلام، سۄن ملال۔ تو میانیو عزیزو، میانیو بزرگو، رب کیٛاہ وۄنۍ ونان؟ یِمو اطاعت کٔر، یِم فرما بردار بنے رسول کریمس، یِمو امہِ دروازٕچ غلٲمی قبوٗل۔ امہِ دروازٕچ غلٲمی۔ فقد فاز فوزا عظیما۔ کلام خدایس پٮ۪ٹھ اگر یقین، بدقسمتی اکھ چھِ، ہم جتنا دور دین سے رہتے ہیں، اتنا ہمیں دین پہ اطمینان اور یقین بھی ختم ہو جا رہا ہے۔ کیوں؟ کیونکہ ہم نے دین کا مزہ چکھا ہی نہیں، ہم نے ایمان کا مزہ چکھا ہی نہیں۔ پہلے دیکھنا پڑے گا، آنا پڑے گا، آقا کے در کے ساتھ وابستہ ہونا پڑے گا، پھر آقا کے در سے جو مل رہا ہے وہ بعد کی بات ہے، لیکن گۄڈٕ تہِ پزِ اَسہِ وابستہٕ گژھُن۔ عزیزان محترم، میانیو بزرگو، میانیو عزیزو، آقا کی غلامی جب دیکھنی ہی پڑے گی۔ بس ایک اور مثال تو پہلے سن ہی لیجیے۔ حضرت زید بن حارثہ رضی اللہ عنہ، حضورن ہُنٛد سُہ غلام یُس حضورن میلیو خدیجہ الکبریٰ سٕنٛدِ مالہٕ منٛز، خدیجہ کے مال سے۔ ییٚلہِ نبی پاک صلی اللہ علیہ وسلم نکاح کوٚر خدیجہ سۭتۍ، 25 وُہُر پایہِ بوٚڑ نبی، 40 ؤرِش خدیجہ الکبریٰ۔ دنیا گوٚو حیران، دنیاہٕچ عقل گٔے حیران۔ تواریخ میں ایسی مثال ملتی نہیں کہیں۔ 25 وُہُر نبی پاک، 40 ؤرِش خدیجہ، گۄڈٕنیُکُے نکاح نبی أمۍ سٕے سۭتۍ کران۔ آخر وجہ کیا ہے؟ آز چھِ دنیاوی لُکھ، دُنیٲوی مذاہب تانہٕ دِوان۔ میون نوجوان چھُ وۄنۍ شۄنٛگتھٕے ٹی وی یَن برونٛہہ کنہِ یہوٗدٮ۪ن ہٕنٛدۍ پروگرام وٕچھان، نصرانٮ۪ن ہٕنٛدۍ تِم ہیٚنٛدۍ پروگرام وٕچھان، یِمن منٛز بُت پرستی تہٕ اسلامس خلاف چھِ یِوان کتھٕ وننہٕ۔ سٲنۍ نوجوان چھِ وٕنہِ سُے تماشہٕ وٕچھان، وٕنہِ چھُنہٕ یِمن ژوٚک تل آبٕے واتان، وٕنہِ چھِنہٕ یِم بیدارٕے گژھان۔ ہاے خدایا، وٕنہِ چھِ نوجوان گلے لگاوان ہیٚنٛدٮ۪ن نصرانۍ تہٕ یہوٗدٮ۪ن پروگرامن اور یہوٗدیتٕچ لابی، ہیٚنٛدٮ۪ن ہٕنٛز لابی، غٲر مسلمن ہٕنٛز لابی، اٹیک کران نبی پاکس، دپان حضوٗرو کٔرۍ نو نکاح، امے موٗجوٗب تِمن ٲس شہوت تہٕ خواہش زیادٕ۔ نعوذ باللہ من ذلک، استغفر اللہ۔ لیکن میرا نوجوان کیا جواب دے پائے گا اس ظالم کو، یُس ظٲلِم نبی پاکس یہِ اٹیک چھُ کران؟ بہٕ زن پرٛژھ نوجوانن، بتا تیرے پاس کیا جواب ہے؟ ہتا فلمو بغٲر کیا جواب میٲنِس نوجوانس نِش؟ عیٲشی تہٕ فحٲشی بغٲر، فیشنو بغٲر کیا جواب میٲنِس نوجوانس نِش؟ آقا کی سیرت کو جب پڑھا ہی نہیں ہے، جب دیکھا ہی نہیں ہے، سائنٹسٹ کے پیچھے تو جا رہا ہے، اس سائنٹسٹ کا غلام تو بن رہا ہے جو چاند پہ چڑھ گیا ہے، لیکن اس آقا کا غلام نہیں بن رہا ہے جس کے اشارے سے چاند ہی کے دو ٹکڑے ہو رہے ہیں۔ ایک بدقسمتی ہے۔ اس کی غلامی کا پٹا تو ہم گلے میں لگا رہے ہیں، جو سائنٹسٹ بن کے چاند پہ جا رہا ہے، لیکن اس کی غلامی کا پٹا گردن میں لگانے کو تیار ہی نہیں ہے، جو مکہ کی سرزمین سے چاند کو اشارہ کر رہا ہے تو چاند دو ٹکڑے ہو رہا ہے۔ اللہ، سائنٹسٹ چاند پہ گیا، ہوا لے کے گیا۔ ہاں، مےٚ کُن چھا سٲری نوجوان؟ سائنسدان گوٚو زوٗنہِ پٮ۪ٹھ، آکسیجن ساتھ لے کے گیا، کیونکہ اوپر آکسیجن نہیں۔ اوپر جا کے آکسیجن کے بغیر کوئی جائے گا تو گر کے مر جائے گا، کیونکہ 1 سیکنڈ کے لیے آکسیجن بند ہو جائے گا تو انسان مر جائے گا۔ اوپر آکسیجن نہیں ہے، آکسیجن ساتھ لے کے چاند پہ گیا، لیکن میرا مصطفیٰ معراج میں بغیر آکسیجن اوپر گیا۔ صرف چاند تک نہیں، چاند سے بہت آگے۔ جبریل امین سدرہ تلک جا کے تھم گیا، سدرہ سے آگے دیکھیے شاہ امم گیا۔ پہنچے جہاں نبی وہاں پہنچا کوئی نہیں، میرے رسول پاک کے جیسا کوئی نہیں، میرے رسول پاک کے جیسا کوئی نہیں۔ لیکن بدقسمتی، میری بہن بھی، میرا نوجوان بھی، میرے بچے کو بچپن سے یہی ذہن ملتا ہے، بیٹا کیا بننا چاہتا ہے؟ سائنسدان بننا چاہتا ہوں۔ بیٹا کیا بننا؟ ڈاکٹر بننا چاہتا ہوں۔ مےٚ باسان، یَتھ علمدارن ووٚنمُت برونٛٹھٕے کَتھ چھِ دَپان، أسۍ چھِ خاصے تَتہِ نا مۄکلہِ ساسہٕ منٛز اکھ۔ شاید ساسہٕ منٛز تہِ گژھِ آز مُشکِلٕے، اگر 1000 بچے کو ہم جمع کریں گے، تِمن دَپو، بیٹا کیا بننا چاہتا، کیا بننا چاہتا، کیا بننا چاہتا؟ مےٚ باسان، 999 بچہِ دِن یِہوٚے جواب، ڈاکٹر بننا چاہتا ہوں، پائلٹ بننا چاہتا ہوں، سائنٹسٹ بننا چاہتا ہوں۔ اور کیا بنیں گے؟ بس پھر وہی بن بھی جاتے ہیں، کوئی ڈاکو بنتے، کوئی شرابی بنتا ہے، کوئی کچھ بنتا ہے۔ اور یہ کوئی نہیں چاہتا کہ میں بلال کی طرح اپنے آقا کا غلام بننا چاہتا ہوں۔ بہت کم ملیں گے۔ بل تؤثرون الحیاة الدنیا۔ ہم دنیا کو ترجیح دے رہے ہیں، دین کو ہم نے چھوڑ دیا۔ میٲنِس بچس چھُ لۄکچار پٮ۪ٹھے یِہوٚے ذہن یِوان دِنہٕ، دُنیٲوی سائنسدان سٹوری یِوان بوزناونہٕ۔ اب اسکولوں میں جائیے، تتہِ تہِ چھِ گاندھی یِنۍ کہانی یِوان وننہٕ۔ یِم گٔے سٲنۍ مسلمان سکول، مسلمان سکولن منٛز مسلمان حکومت ناوٕچ حکومت۔ میں ان پہ بھی بہت مذمت کے ساتھ یہ بات کہنا چاہتا ہوں، یِم مسلمان آسنہٕ باوجود یِمن سکولن منٛز نبی پاکن ہٕنٛز سیرت چھِنہٕ دٲخل ہٮ۪کان کٔرِتھ کینٛہہ۔ مسلمان ہیں، شرم بھی نہیں آتی، نام کے مسلمان ہیں، لیکن گاندھی کی سیرت پڑھانے کو تیار ہے اور گاندھی کا مقام دکھانے کو تیار ہے، وہ میرے آقا کا مقام بچوں کو دکھانے کے لیے تیار ہے۔ عزیزانِ محترم، میانیو بزرگو، میانیو دوستو، کاش میرے بچوں کی تربیت صحیح ہو جاتی، کاش یِم بچہٕ یِن بناونہٕ غلامِ مصطفیٰ، کاش یِمن مقامِ نبی فکرِ گۄڈٕ پٮ۪ٹھَے تارنہٕ یِیہِ۔ یاد چھُم پٮ۪وان سُہ 8 وُہُر بچہٕ یُس مسجدِ نبویَس منٛز حضوٗرس دٔچھِنۍ کِنۍ بِہِتھ، آہا، یارن پننٮ۪ن، بخاری شریفٕچ روایت، حضوٗر پننٮ۪ن یارن درس دِوان، درس دِوان، وعظ کران، تبلیغ کران۔ أتھۍ درمیان یِوان اکھ شخصا، یہِ انان بدلس رسولِ کریمس، تاکہِ نبی یہِ کٔرۍتو تسلیٖم، یہِ چیٚیتو۔ حضوٗر فرماوان، یُتھُے نبی پاکو دۄدٕ لَژھ چیٚیہِ، یہِ دۄد چیوٚوُن، ترٛےٚ دام چیٚیَن، اَمہِ پتہٕ دوٚپُن، یہِ بٲگراوو پننٮ۪ن یارن، لیکن یارو منٛز چھُ افضل یار، یارو منٛز افضل یار، یارو منٛز شان وول یار، یارو منٛز پایہِ بوٚڑ یار۔ ییٚمِس عمر فاروق اوس اورَے وَنان، دَپان اوسُس، ہتا ابو بکر صدیق، کَرٮ۪کھ نا مہربٲنی، یِم میانہِ سارے نیکی، یِمن حضوٗرو فرموو، یِم چھِ آسمان کٮ۪ن تارکن برابر، یِم سارے نیکی گٔیی ژےٚ، غارِ ثورٕچ نیکی دِژ مےٚ۔ کَرٮ۪کھ نا مہربٲنی، یِمن کرو سودا پانہٕ ؤنۍ، ادلی بدل کرو۔ میانہِ نیکی گٔیی سارے ژےٚ، مگر غارِ ثورٕچ سۄ نیکی دِژ مےٚ، یتھ ژےٚ سرفن ماز ژوٚٹُے۔ آہا، زہر تیل رونی سٲرسٕے وجوٗدس، مگر تمہِ سوراخ پٮ۪ٹھ تُلُتھ نہٕ پاے تھوٚد کینٛہہ، یپٲرۍ سرُپھ نیرن وول اوس۔ امہِ غرضہٕ کہِ میٲنِس حبیبس چھُ آرام، حرکت دِژٕتھ نہٕ وجوٗدس کینٛہہ۔ امہِ غرضہٕ امہِ منٛز گوٚژھ نہٕ موذی جانور نیرُن، یہِ گوٚژھ نہٕ میٲنِس حبیبس تکلیف واتناوُن۔ ژےٚ کوٚرُتھ زہر تہِ برداشت، دگ تہِ کٔرٕتھ برداشت۔ سبحان اللہ، سبحان اللہ۔ عائشہ صدیقہ دپان، ٹاٹھہِ نبیا، مےٚ وَن تہٕ، یِمن تارکن برابر کٔمِس نیکی؟ دوٚپنس، عائشہ، یِمن برابر چھُ عمر فاروقس نیکی۔ دوٚپنس، حبیب، میٲنِس مٲلۍ سٕنٛز نیکی کوٚت گٔے؟ تِم چھِنا مُجرٕے کُنہِ؟ دوٚپنس، یِم عمر سٕنٛز سارے نیکی چھِ غارِ ثورٕچ أکِس نیکی برابر۔ ابو بکر۔ قربان لٔگۍ مےٚ آے ناز۔ قربان لٔگۍ مےٚ آے ناز میٲنۍ جوان۔ ولا جوان، کر از رشتہٕ، کر از تعلق پننِس نبیَس سۭتۍ۔ تیٚلہِ وَنُس تَمی آیہِ قربان لٔگۍ مےٚ آے ناز میٲنۍ جوان۔ اَمہِ مایہِ چانہِ رازو چھُ لالہٕ دِوان۔ آ، ٹاٹھہِ محبوب، کر تہٕ عشقٕچ زٕژ یتھ جماعتس منٛز۔ بناو تہٕ اَسہِ پننی غلام۔ دُنیٲوی غلٲمی منٛز کر تہٕ نٮ۪بر۔ دُنیہٕکہِ غلط عشقہٕ منٛز کر تہٕ نٮ۪بر۔ پننہِ عشقٕچ زٕژ کر تہٕ یتھ جماعتس۔ تیٚلہِ ؤنِو سٲری، پھلوا بہٕ کوٚرمُت چٲنۍ لولہٕ، اے شہلو۔ پھلوا بہٕ کوٚرمُت چٲنۍ لولہٕ، اے شہلو۔ توے آستان پتہٕ کان پھیٖرِتھ وۄنۍ ژےٚ بہٕ دِوٕ۔ توے آستان پتہٕ کان پھیٖرِتھ وۄنۍ ژےٚ بہٕ دِوٕ۔ حضور علیہ الصلوۃ والسلامو چوٚو دۄد، امہِ پتہٕ دوٚپُن، وۄنۍ دِمو یارن ییٚمہِ منٛز رژھا رژھا۔ یِم تہِ چٮ۪ن تبرُکن رژھا رژھا۔ لیکن افضل یار چھُ یارن منٛز صدیق اکبر رضی اللہ عنہ۔ اور حضورو کریاو ارادٕ، یِمنٕے دِمو یہِ دۄد۔ لیکن اچانک عجیب منظرا، از چھِ بیٖٹھمٕتۍ صدیق اکبر حضورس کھووٕرۍ کِنۍ، ہر دۄہ ٲسۍ بیٚہوان دٔچھِنۍ، لیکن أزۍ چھِ بیٖٹھمٕتۍ کھووٕرۍ کِنۍ۔ حضور چھُ نظر تراوان، دٔچھنہِ سایڈٕ چھُ 8 وُہُر معصوم بچہ بِہِتھ۔ یپٲرۍ چھُ پاے بنہِ نبیَن پانے فرمومُت، یۄس تہِ کٲم شروع کٔرِو، رٕژ کٲم، یہِ کٔرِو دٔچھِنۍ دٔچھِنۍ شروع۔ دٔچھُن اوس حضوٗرس ہمیشہِ پسنٛد، حتیٰ کہِ پلو لاگنس منٛز، بوٗٹھ لاگنس منٛز، نالین لاگنس منٛز کیٛاہ پسنٛد؟ دٔچھُن، دٔچھُن۔ آقا کو ہر جگہ یاد رکھو، کپڑا پہنو تو پہلے یہ دیکھو مصطفیٰ نے کیسا پہنا۔ پنُن بوٗٹھ لٲگِو، یہِ وٕچھِو، میون نبی اوس لاگان دٔچھِنۍ کِنۍ۔ آقا کی سنتوں کو یاد رکھو گے تو آقا یاد رکھے گا۔ أسۍ ییٚلہِ سُنتٕے چھِ مٔشراوان، آلریڈی أمۍ سٕنٛز سُنت چھِ، وہ کیسے یاد رکھ پائے گا؟ أکِس أکِس قدمس چھِ ہتہٕ بٔدی سُنت أکِس اِنسانس۔ أکِس قدمس چھِ ہتہٕ بٔدی سۄنہٕ۔ ییٚلہِ أسۍ بوٗٹھ چھِ لاگُن دۄہس کٔتۍ ہَلہِ؟ کٲنٛسہِ 10 لٹہِ، کٲنٛسہِ 100 لٹہِ، کٲنٛسہِ دۄیہِ لٹہِ، کٲنٛسہِ اکہِ لٹہِ، کٲنٛسہِ تمہِ کھۄتہٕ زیادٕ۔ اگر اکھ انسان یہِ خیال تھایہِ، حضور ٲسۍ دٔچھِنۍ نعلین شریف لاگان، بہٕ تہِ لاگہٕ دٔچھِنۍ۔ اگر انسانس 10 لٹہِ بوٗٹھ لاگنٕچ ضروٗرت پیٚیہِ، کٔژِ لٹہِ پیٚیہِ نبی لاگُن؟ سبحان اللہ۔ اللہ اکبر۔ ہم دیکھتے نہیں۔ ورنہ حضور کو یاد کرنا بہت آسان ہے، لیکن بدقسمتی ہم کرتے نہیں۔ أسۍ چھِ اَنہِ کھلے درٛاے، أڑۍ لاگہِ کھووُر، أڑۍ لاگہِ کھووُر، دٔچھُن أڑۍ کیٛاہ تام۔ اگر أسۍ صرف حضور ہٕنٛدٮ۪ن لۄکٹٮ۪ن لۄکٹٮ۪ن یہِ سنتن پٮ۪ٹھ گۄڈٕ عمل کرو نا، آپ دیکھ لیجئے، دن بدن، دن بدن، دن بدن ہمیں مصطفیٰ کی بڑی بڑی سنتوں سے محبت ہوگی اور آقا کے ساتھ سچی محبت ہو جائے گی۔ انسانس چھُ دۄہس منٛز پلو ضروٗر اکہِ لٹہِ لاگٕنۍ۔ چھُس نا؟ میون طالب علم سٹوڈنٹ ٲسِن یا مُلٲزِم صٲب ٲسِن یا کارٕبار وول ٲسِن، شامس ییٚلہِ یور یی، چھُ پرٛٲنۍ پلو لاگان۔ لیکن ییٚلہِ نیران چھُ، اگر بازر چھُ گژھُن، سکوٗل چھُ گژھُن، یِم چھِنہ أمِس لاگنہِ ڈیلی۔ اگر یہِ ڈیلی لاگہِ قمیٖض، یہِ دَپہِ، نبی اوس دٔچھُن دٔچھُن لاگان۔ وۄنۍ ترٛاوٕ بہٕ دٔچھِنۍ نٔر اَتھ قمیٖض منٛز، دٔچھُن نوٚر ترٛاوٕ بہٕ یَزارَس منٛز۔ حضور پیٚیہِ نا دۄہَے صُبحٲے صُبحٲے یاد۔ سبحان اللہ۔ تو آپ آزما لیجئے گا، بس 10، 20، 40 دن کے لیے آپ یہ ایک عمل شروع کر لیجئے گا۔ تۄہہِ چھُ کلس تیٖل تہِ دیُن تہٕ دیُنُے۔ یہِ زن وۄنۍ تۄہہِ داؤدی صٲب دیُن چھُنہٕ کینٛہہ، یہ تمہیں دینا ہی پڑے گا۔ لیکن دیُن چھُ، کوئی گناہ نہیں، سنت ہے، لیکن مصطفیٰ دائیں طرف سے پہلے لگا۔ دینا تو دینا ہی ہے۔ بس اتنا خیال کر لیجئے آپ کہ میرا مصطفیٰ تیل جب لگاتے تو دائیں طرف سے پہلے لگاتے۔ بس مصطفیٰ یاد آ گئے۔ تو جتنا آقا یاد کرو گے، اتنا مصطفیٰ تمہارے دل میں آ جائے گا۔ کوئی بڑا کام، کوئی مشکل کام نہیں ہے، لیکن صرف اتنی بات ضرور ہے، یاد کرنا پڑے گا۔ کوتاہ احتیاط ٲسۍ بزرگانِ دین کران۔ حضرت خواجہ معین الدین چشتیَس ونان چشمہٕ، ییٚمۍ 90 لچھ لوٗکھ ہندوستانس منٛز کلمہٕ پرنٲوۍ۔ اکہِ دۄہ چھُ سلام پھِران ودان، سلام پھِران ودان، أکِس ہفتس چھُ مستقل ودان۔ خواجہ اجمیری نہٕ ژھۄپے کران، ودان، سلام پھِران، توش تراوان، خوٗن ہاران أچھو کِنۍ، پنٕنۍ مُریٖد یِوان، سانہِ پیٖرٕ ژٕ کیٛازِ یوٗتاہ ودان؟ دوٚپنکھ، ہتا ودنا، از برونٛٹھ اکھ ہفتہٕ گوٚم وضوٗ بناوان بناوان یِمن أنٛگجن خلال کرُن مٔشِتھ۔ وضوٗ بنووُم، لیکن یہِ خلال اوسُم ییٚمہِ آیہِ سنت نبی پاکن ہُنٛد، یہِ گوٚو مےٚ وضوٗوَس منٛز مٔشِتھ۔ ہتا خواجہ اجمیری، وۄنۍ کُس مسلہٕ چھُ یہِ؟ دوٚپُن، تۄہہِ نِش چھُنہٕ مسلہٕ کینٛہہ، لیکن میرے پاس بہت بڑا مسئلہ ہے۔ مےٚ زن دوٚپ قیامت کہِ دۄہ پنٕنۍ محبوٗبن، ژٕے اوسکھا میون عاشق، ییٚمِس میون سنت مٔشِتھ گوٚو وضوٗوَس درمیان؟ میں کیا جواب دوں گا؟ میں کیا لے کر کے جاؤں مصطفیٰ کے پاس؟ خواجہ اجمیر۔ اللہ، اللہ۔ تِم لوٗکھ تہِ بوٗزِن یِمو، یِم نہٕ میٲنۍ کتھ رژھا ویٚٹھ پہن باسہِ، ترُم ترُم بنے، لیکن نماز پڑھنے کو تیار، سنت ادا کرنے کو تیار۔ سمجھتے ہیں بس بینڈ باجا بجا لیا، ہم جنتی بن گئے۔ کچھ لوگ کہتے ہیں بس ہم خواجہ کے غلام ہیں، ہمیں بس بینڈ باجا قوالی رات بھر گاتے رہے، صبح جب آتی ہے وقت کا نماز آتا ہے تو سو جاتے ہیں۔ کیا حض؟ اَسہِ پٔر مکس منٛز نماز، أسۍ آیہِ مکہ منٛز نماز پٔرِتھ، نعوذ باللہ۔ دھوکہ دے رہے ہیں قوم۔ أڑۍ دۄہلہِ روزدٔری منٛز کھٮ۪وان دۄہلہِ بتہٕ، دَپان، اصلی روزدر چھِ أسۍ۔ کیٛاہ حض؟ نہ، یِمن چھےٚ پتہ روزدر فاقے ہوت دِوان۔ اصلی روزٕ چھِ ترمٕژ اَسہِ فِکرِ، شِکم چھُنہ بران فُل۔ اصلی روزٕ چھِ تِمنٕے ترمٕژ فِکرِ۔ شیطانس ہے بۄچھِ لگہِ، اگر نہٕ أمِس بۄچھِ لگہِ۔ کوئی گنجائش نہیں ہے شریعت میں ان لوگوں کی۔ یہ ٹوٹل اہل سنت کے خلاف ہے۔ تحریک صوت الاولیاء، دعوت اسلامی اس کی پرزور مذمت کر رہی ہے ان لوگوں کی۔ یِم لوٗکھ اسلام نِش لوٗکن دوٗرراوان، نمازو نِش، فرائضو نِش، واجباتو نِش لوٗکن رُکاوان۔ خواجہ اجمیری کتھ پٮ۪ٹھ ودان؟ ہفتس ودان برابر۔ دپان، بہٕ کیٛاہ جواب دِمہٕ حضور اگر قیامتٕکہِ دۄہ دپن، ژےٚ گوٚوُے میون سنت مٔشِتھ۔ اللہ اللہ، جنید بغدادی رضی اللہ عنہ، عظیم ہستی جنید۔ لولہٕ ؤنِوا سٲری۔ حضرت جنید بغدادی رضی اللہ تعالیٰ عنہ، یُس عظیٖم صوٗفی بُزرگ، غوث پاکس برونٛہہ اوسمُت عالی شان بُزرگ، شان وول بُزرگ، ییٚمِس سری سقطی رحمت اللہ علیہ پیٖر اوس۔ یہِ کَمہِ آیُک بُزرگ اوس جنید بغدادی؟ ییٚلہِ یہِ دٔریاوس ترن وول اوس آسان، یہِ اوس مُصلیٰ بِچھاوان، ناوَن تہٕ کٔدلن ہٕنٛز اوس نہٕ ضروٗرت کینٛہہ، مُصلیٰ بِچھاوان، أتھۍ پٮ۪ٹھ اوس پاے تھاوان۔ پار ہو جاتا تھا۔ یہِ چھُ سُے جنید بغدادی، ییٚمِس نِش اَکہِ دۄہ ہیٚنٛدۍ اکھ غٲر مُسلِم اکھ آو۔ حدیث شریف آو بوزُن ترمذی شریفُک۔ غٲر مُسلِم نیٚبٕرۍ کِنۍ اوسمُت وَتہِ کَپٲرۍ تام پَکان، اَتہِ اوسمُت دیٖنی پروگرامہ چلان، اَتہِ اوسمُت مولوی صٲب وعظ فرماوان، اتقوا فراسة المؤمن، مومنہٕ سٕنٛدِ نظرِ ٲسِو کھوژان، فإنه ينظر بنور الله، یہِ چھُ خۄداے سٕنٛدِ نظرِ سۭتۍ وٕچھان، یعنی مومنس نِش چھُنہٕ کانٛہہ چیٖز کھٔٹِتھ روزان، ییٚلہِ نا مومنِ کامل آسہِ۔ أمِس نِش چھُنہٕ کانٛہہ چیٖز کھٔٹِتھ، اَتہِ ٲسِو کھوژان۔ أمۍ ییٚلہِ حدیث شریف آو بوٗز، دوٚپُن، ہو، مومن، اَمیُک مطلب گوٚو، مومن آسہِ أنٛدرِم چیٖز تہِ وٕچھان، کھٔٹِتھ چیٖز آسہِ وٕچھان۔ اَمیُک مطلب گوٚو ٹھیٖک۔ دوٚپُن، اگر یہِ حدیث صحیح درٛاو، بہٕ بَنہٕ مُسلمان۔ غٲر مُسلِمن دوٚپ، اگر یہِ، لیکن جو مصطفیٰ کی بات نکلی ہے منہ سے، وہ جھوٹی کیسے ہو سکتی ہے؟ درٛاو گرٕ، لٲگِن أنٛدرۍ کِنۍ غٲر مُسلِم طور طریٖقہٕ ییٚمِس اوس، یۄنہِ اوس لاگان، باقٕے چیٖز اوس لاگان، باقٕے چیٖز اوس لاگان۔ یہِ أمِس پَنُن طور طریٖقہ اوس، رنٛگ اوس أمِس یہِ غٲر مُسلِمیتُک، یہِ کوٚرُن یہِ ہسا یہِ سورُے۔ اَمہِ پَتہٕ اوٚنُن پٮ۪ٹھۍ کِنۍ عالمان لباسا، زیوٗٹھ چۄگہٕ، یہِ کوٚرُن پٮ۪ٹھٕ پٮ۪ٹھ بۄن تامَتھ یِتھ پٲٹھۍ، عمامہٕ گوٚڑُن کَلَس، بٕتھِس پٮ۪ٹھ چھِ آلریڈی دٲڑ تہِ، تسبیٖحن تہِ تُجُن اور عصاہن تہِ تُجُن اَتھَس کٮ۪تھ، وَتہِ چھُ پَکان، لُکھ چھِ سلام کَران، سلام علیکم، سلام علیکم۔ کیا جانتے ہیں، ہم جیسے اندھے لوگ جو ہوتے ہیں، وہ دھوکے میں آ جاتے ہیں، ہر کسی کو سلام کرتے ہیں۔ ہاں، ہم جیسے اندھے لوگ۔ یہ ریشہ، عمامہ، یہ سورُے کینٛہہ۔ اب اندر جو دل ہے، وہ خدا ہی جانتا کیا ہوتا ہے۔ اَسہِ چھِ واریاہ اِمام صٲب تہِ وۄنۍ تَمے قٕسمٕکۍ واریاہَن جایَن بَنیمٕتۍ۔ بِچٲرۍ بَتہٕ مِٹھۍ موٗجوٗب بنٛد، رۄپیو 10 موٗجوٗب بِچٲرۍ بنٛد، ختم شریٖفَس منٛز تہِ بیٚہوان بِچٲرۍ، ہُہ تہِ کران، یہِ تہِ کران، لیکن حیات نہیں مانتے ہیں، شأن اللہ نہیں مانتے ہیں۔ آ جاتے ہیں، صفوں میں بیٹھ جاتے ہیں، بیچارے مجبور ہے، کریں گے کھانا۔ ہاں؟ اور بیچارے عام لوگ سمجھتے نہیں، کہتے ہیں کہ قرآن پڑھتے ہیں، قاری ہے، قاری، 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 قاری۔ ہاں؟ لیکن ان ڈاکوؤں سے بہت بیدار رہنا۔ دنیاوی ژوٗر اگر مال نِن نا سہلٕے چھُ، اگر ایٖمانس کانٛہہ ژوٗر پیٚیہِ نا، یہِ ہے بہت خطرناک۔ بہرحال، یہِ تہِ چھُ لُکن کران سلام، أمِس تہِ چھِ لُکھ کران۔ سٲری أڑۍ کران وعلیکم، اڑٮ۪ن کران السلام علیکم، اڑۍ کران وعلیکم السلام۔ چلتا گیا، چلتا گیا، چلتا گیا۔ دوٚپُن، مےٚ حض اوس یَتھ حدیثس معنی ضوٚرَتھ، ییٚتہِ چھا کانٛہہ یُس مےٚ وَنہِ؟ دوٚپُس، یہِ چھُ معنی چھُ یِتھ پٲٹھۍ مومنہٕ سٕنٛدِ نظرِ کھوٗژِو، یہِ چھُ خۄداے سٕنٛدِ نوٗرٕ سۭتۍ وٕچھان۔ دوٚپُن، نہ، یہِ معنی چھُ مےٚ پَتہٕے، مےٚ اوس یَتھ اَصلی پرٛیکٹِکَل اوس مےٚ ضوٚرَتھ۔ دوٚپُس، یہِ پرٛیکٹِکل چھُنہٕ عام جایَن میلان کینٛہہ، اَمہِ خٲطرٕ گژھِ روحٲنی لیبارٹری آسٕنۍ۔ دوٚپنَکھ، یہِ کَتہِ میلٮ۪م؟ دوٚپُس، ییٚتہِ چھُ بوٚڑ روحٲنی بُزرگا، حضرت جنید بغدادی۔ چھُنہ؟ تھیوری چھِ یِوان پَرنہٕ کلاسَس منٛز۔ پرٛیکٹِکل چھُ ہے، سٹوڈنٹس چھُنہٕ ییٚتہِ آسان کلاسَس منٛزٕے بورڈَس پٮ۪ٹھٕے کرنا ہے پرٛیکٹِکل، تَتہِ چھُ بہت پڑھتا ہے۔ پھر جب اس کا پریکٹیکل کرنا ہوتا ہے، سائنس کو دیکھنا ہوتا ہے، تو لیبارٹری میں جانا پڑتا ہے۔ تو ایسے ہی مصطفیٰ کی باتوں کے لیے پریکٹیکل کرنا ہے تو ولیوں کی بارگاہ میں جانا پڑتا ہے۔ بیٚیہِ جٲہِل کیٛاہ کرِ؟ دَپہِ، اَمیُک معنی گوٚو یہِ، نیرٕ بہٕ کیٛاہ کرٕ؟ ساروٕے چھُ حضرت جنید بغدادی کے پاس جاؤ۔ ییٚلہِ یہِ دربارس منٛز ژاو، أمۍ کوٚر سلامہ۔ یِتھ پٲٹھۍ سارنٕے سلام کران، اَتہِ تہِ کرُن سلام، السلام علیکم۔ اورٕ آو نہٕ وعلیکم جواب، اورٕ آو وعلیٰ من اتبع الہدیٰ۔ وعلیٰ من اتبع الہدیٰ۔ یۄس سلام حضور کٲفرن کران اوس، سۄے کٔرٕن أمِس۔ ہکا بکا گوٚو روٗزِتھ، رونگٹے گئے کھڑا۔ دوٚپُن، یہِ کیٛاہ قٕصہ؟ ساروٕے مےٚ وعلیکم کوٚر، ییٚمۍ کیٛاہ کوٚر؟ أمِس باسیو کیٛاہ تام دٔلیٖل، کۄس تام ہستی آ پیٚیہِ بٕتھِ۔ اَتہِ ییٚلہِ وعلیکم گوٚو نہٕ کینٛہہ، بلکہِ وعلیٰ من اتبع الہدیٰ گوٚو۔ یہِ بیوٗٹھ پتھر، فرماوان پتھر بیٚہنہٕ پتہٕ کیٛاہ سپدیو؟ آہا، سبحان اللہ۔ دوٚپنس، وَن سا سٲیِل، کیٛاہ دٔلیٖل؟ دوٚپُن، حضرت، مےٚ حض بوزاو یہِ حدیث شریٖفا، ییٚتہِ گوٚژھُم معنی نیرُن۔ دوٚپنس، اَمیُک معنی گوٚو، یُس ژےٚ پٮ۪ٹھۍ کِنۍ اَپُز لباس چھُے لٲگِتھ، اصلی چھُے أنٛدٕرۍ کِنۍ پنُن غٲر مسلم لباس لٲگِتھ۔ لوٗکن چھے نہٕ تتھ پٮ۪ٹھ نظر کینٛہہ، لیکن میں باہر سے دیکھ رہا ہوں، وہ اندر والا لباس نکال لے، باہر والا اچھے طریقے سے پڑھ لے۔ سائل گوٚو کھڑا، دوٚپُن، بس، بس۔ ہزاروں فلسفیوں کی چنا چنی بدلی، نبی کی بات نہ بدلنی تھی نہ بدلی۔ آقا کی بات سچ نکل گئی۔ سبحان اللہ۔ پریکٹیکل ییٚلہِ مکمل سپدیو، اتی دوٚپُن، کٔرِو وۄنۍ جلدی، وۄنۍ کٔرِو مےٚ تہِ پننٮ۪ن مُریٖدن منٛز شٲمِل۔ پوٚرُن اتی کلمہ لا الہ الا اللہ محمد رسول اللہ۔ یہِ کُس چھُ؟ جُنید۔ أمِسٕے اوس پیٖر سِری سر، تٔمۍ سٕنٛز کتھ چھم سنتن مُتعلق عرض کرٕنۍ، سۄ کرٕ گۄڈٕ، مگر لے گۄڈٕ بوٗز أمۍ سُنٛد مقام۔ پیٖر اوس سِری سختی رحمت۔ جُنید بغدادی اوس نہٕ واز مانان پرُن۔ داتا گنج علی ہجویری رحمت اللہ علیہ چھُ کتاب لیکھان کشف المحجوب، تصوفی مشہور و معروف کتاب۔ أتھۍ اندر لیکھان أمۍ سُنٛد یہِ واقعہ۔ فرماوان جُنید بغدادی اوس نہٕ واز مانان پرُن۔ دپان ٲسِس وجہ؟ دوٚپُس، مےٚ چھُ وُنہِ پیٖر بظٲہِر موجود، سِری سختی، توٚتام ہٮ۪کہٕ نہٕ بہٕ قومس تبلیغ کٔرِتھ۔ ادبن، احترامن۔ ادبٕے مۄکلیو آز زیادٕ پہن، گوٚو ادبٕے وۄنۍ لُکن ختم ہر لحاظس۔ دپان اوسُکھ، توٚتام پرٕ نہٕ بہٕ واز، یوٚتام نہٕ مےٚ پنُن پیٖر دُنیاہس منٛز یوٚتام یہِ روزِ، توٚتام ہٮ۪کہٕ نہٕ بہٕ ممبرس پٮ۪ٹھ کٔرِتھ تبلیغ کرنہٕ خٲطرٕ کینٛہہ۔ فرماوان، پیٖر تہِ اوس کُنہِ ساتہٕ ونان، "تا تبلیغ کر، ژٕ کیازِ نہٕ واز فرماوان؟" لُکھ تہِ ٲسۍ کران گُزٲرِش، علماء تہِ ٲسۍ ونان، لیکن مانتا نہیں تھا جُنید بغدادی۔ اکھ دۄہ بنیو شۄنٛگِتھ چھُ گرِ پننہِ، ترٛووُن آرام، بعدِ عشاء جلوٕ گر گوٚو محمد رسول اللہ۔ علی ہجویری رضی اللہ تعالیٰ عنہ لیکھان کشف المحجوبس اندر، فرماوان، ییٚلہِ دیٖدار با دیٖدار پایہِ بٔڑۍ نبیَن کوٚر عطا، فرمونس، جُنید، جُنید، تُہۍ کیازِ نہٕ واز پران؟ حضور مدینے میں ہے۔ بغداد میں بیٹھنے والے کو مصطفیٰ کہہ رہے ہیں کہ تبلیغ کیوں نہیں کرتا؟ تو پتہ چلا کہ مصطفیٰ قبر میں جانتا ہے کہ کون تبلیغ کرتا، کون نہیں کرتا۔ تو میانیو عزیزو، میانیو بزرگو، عرض کوٚرُس جُنید بغدادی، حضرت، یِتھ پٲٹھۍ چھُ مرض، یِتھ پٲٹھۍ چھُ مسلہٕ۔ دوٚپُن، نہ جان جُنید، آج میں کہتا ہوں، آج کے بعد تو تبلیغ کر، آج کے بعد تبلیغ کر۔ حیات النبی، زندٕ نبی خوابس منٛز بشارت دِوان۔ سبحان اللہ، پایہِ بٔڑۍ نبیَن چھُنہ پانے تھوٚمُت ؤنِتھ، "من رآنی فی المنام فکأنما رآنی"، ییٚمۍ بہٕ خوابس منٛز وُچھُس، تٔمۍ وُچھُس بٕے۔ یُتُے یوت نہٕ کینٛہہ، "فسیرانی فی الیقظہ"، بخاری کتاب التعبیرس منٛز حدیث پاک، فرمون، ییٚمۍ بہٕ خوابس منٛز وُچھُس، ییٚمِس میٲنۍ زیارت خوابس منٛز سپدے، عنقریب وُچھِ مےٚ سُہ بیدٲری منٛز۔ عنقریب گژھِ میٲنۍ زیارت تٔمِس بیدٲری منٛز۔ خواب تہٕ بیدار، أسۍ چھِ وٕنکیٚس بیدار۔ أسۍ ہے وٕنہِ شۄنٛگو، وٕچھو خواب، گٔے خوابس منٛز۔ نہ، دپان نبی، یِتھ پٲٹھۍ تۄہہِ بیدٲری منٛز چھُ وٕنکیٚس، ییٚلہِ تۄہہِ میٲنۍ زیارت خوابس منٛز نصیب گژھِ، عنقریب، زیادٕ وقت لگہِ نہٕ وۄنۍ کینٛہہ، بہت جلد میں تمہیں بیداری میں اپنا دیدار دکھا سکوں۔ پنٕنۍ حیٲتی پانے نبی بیان کران۔ تُہۍ چھِوا سٲری مےٚ کُن؟ پنٕنۍ حیٲتی حضور پانے بیان کران۔ اتھ چھُنہٕ نہ دیوبندی، نہ بریلی، نہ جمٲعتی، نہ اہل حدیثی تہٕ نہ تبلیغی۔ یہِ چھُ حضوٗرن ہُنٛد بذاتِ خود کلام۔ دپان پنٕنۍ ییٚمِس بہٕ دیٖدار دیُت خوابس منٛز، عنقریب دِمس بہٕ بیدٲری منٛز پنُن دیٖدار۔ بیدٲری منٛز۔ بیدٲری منٛز ہیٚکیٛاہ حیات یِتھ وۄنۍ کِنہٕ ممات؟ تھوڑا سٲری ؤنِو۔ حیات۔ اتھ حدیثس کوٚر واریاہو شرح، لیکن اکھ خاص شرح یُس زن دیوبندی مکتبہ فکرٕکۍ شیخ الحدیثن کوٚرمُت چھُ، انور شاہ کشمیری دیوبندی، یِمو فیض الباری لیوٚکھمُت چھُ بخاری شریفس شرح، دیوبندی تبلیغین ہُنٛد بوٚڑ بارٕ شیخ الحدیث۔ یِہوٚے لیکھان بخاری شریف کِس شرحس منٛز فیض الباریُک گۄڈٕنیُک جلد، امہِ کِس گۄڈٕنِکِس جلدٕ کِس صفہٕ نمبر 204 پٮ۪ٹھ کران اتھ شرح، دپان رؤیت النبی یقظۃً متحقق۔ حضور علیہ السلام بیدٲری منٛز پنُن دیٖدار کٲنٛسہِ عطا کرُن متحقق، یہ حق ہے، صحیح ہے، حق ہے، صحیح ہے۔ اور لیکھان پانے فرماوان انکارها جہل، اتھ اعتقادس انکار کرن وول چھُ جاہل۔ الحمدللہ، یہِ جماعت چھَنہٕ تیٚلہِ جٲہلن منٛز شٲمِل۔ کیٛازِ سون عقیٖدٕ چھُ، أنۍ تو حظ تشریٖف، چھِ حظ پرٛاران دیٖدارس، أنۍ تو، ہے تو خبرا دود بلنام بیمارس۔ تاج نبی ہے تو خبرا دود بلنام بیمارس۔ واسبورو یس سُر برہاے۔ کر لول واسبورو یس۔